ایس ایچ او کۄپوارَس کران اپیٖل أسۍ، تھوڑا دِیِو دھیان، سَمان رۄپیَس 2 لَچھ، 3 لَچھ، 4 لَچھ۔ پوٚز چھُ یِتھ پٲٹھۍ کہِ أسۍ درٛاے وٕنۍ نٮ۪مازِ، یِم ٲسۍ ییٚتٮ۪تھ۔ السلام علیکم ناظریٖن، خوش آمدید چھُو بیٚیہِ اَکہِ لَٹہِ یَتھ میٛٲنۍ چینلہِ منٛز، یَتھ زَن ناو چھُ محمد مُزمِل۔ آز آوُس بہٕ بیٛاکھ اَکھ ویٖڈیو ہٮ۪تھ تۄہہِ نِش، یُس ویٖڈیو تۄہہِ ضروٗری چھُ وٕچھُن، بیٚیہِ چھُ ضروٗری شیئر کَرُن، تِکیٛازِ باقی لُکھ تہِ گژھن یِمو چیٖزو نِش باخبر روزٕنۍ۔ گۄڈٕ دِیِو تُہۍ یَتھ ویٖڈیو کلپَس کُن نظر، تَمہِ پَتہٕ کَرو أسۍ مزیٖد کَتھ۔ پوٚز چھُ یِتھ پٲٹھۍ کہِ أسۍ درٛاے وٕنۍ نٮ۪مازِ، یِم ٲسۍ ییٚتٮ۪تھ گٲڑۍ لٲگِتھ، یِم ٲسۍ منٛگان نیاز، یُس یِوان اوس، سُہ اوس دِوان کانٛہہ 10، کانٛہہ 20، کانٛہہ 30، یِم ٲسۍ دَپان بٮ۪مار چھُ، أمِس چھِ کِڈنی خراب۔ أسۍ وۄنۍ درٛاے نٮ۪مازِ، نٮ۪مازِ پَتہٕ آیہِ أسۍ واپَس، أسۍ وٲتۍ یوٚت، تِم ٲسۍ نیاز سوٚمبران۔ اتفاقاً ووٚن یِمو، دوٚپُکھ، یہِ چھُ بٮ۪مار پیشنٹ کۄپوارِ کُے۔ تہٕ اَسہِ چھُ ییٚتہِ ہمساے دُکاندار اَکھ، یہِ ووت، وۄنۍ چھُ فلٲنۍ پیشنٹ۔ أمۍ کوٚر أمۍ سُنٛد گرٕ فون، تُہۍ چھا تۄہی خٲطرٕ؟ تہٕ آلریڈی اوس نہٕ پیشنٹ گاڑِ منٛز کانٛہہ، تِم ٲسۍ زٕے نفر۔ ییٚلہِ پیشنٹن گرِکٮ۪ن فون کوٚر، تِمو دوٚپُکھ، آ، یہِ چھُ اَسہِ خٲطرٕ۔ ییٚلہِ تِم یور آے، نفر ووت یوٚتَن، تٔمۍ دوٚپ، اَسہِ چھُ یِمَن سۭتۍ ایگریمنٹ، یِم چھِ اَسہِ دۄہَس دِوان 1000 رۄپیہِ۔ اگر یِمَن دۄہَس 20,000 دِن، 30,000 دِن، 50,000 دِن، 10,000 دِن، اَسہِ چھُ ایگریمنٹ 1000 رۄپیہِ۔ یہِ 1000 چھُ اَسہِ نِش واتان، اَسہِ گٔے 7 دۄہ یِمَن سۭتۍ، آز چھُ شاید ٲٹھِم دۄہ۔ اَسہِ چھِ دِوان ڈیلی یِم 1000 رۄپیہِ۔ اَسہِ دوٚپ یِمَن، اَسہِ روٚٹ یہِ ڈرایور، بیٚیہِ اوس بیٛاکھ نفر یِمَن سۭتۍ، یِمو کوٚرُکھ تھوڑا سا تیز کلٲمی گۄڈٕنیتھٕے۔ اَسہِ دوٚپ یِمَن، تیز کلٲمی مہٕ کٔرِو کینٛہہ، آرام سان ؤنِو تُہۍ، اَسہِ کیٛاہ معاملہٕ چھُ۔ یِمو دوٚپُکھ، ہے، أسۍ تہِ چھِنہٕ مُلٲزِم، أسۍ چھِنہٕ اَتھ منٛز مٲلِک کینٛہہ۔ اَسہِ چھُ پٮ۪وان یہِ کیش شامَس جمع کَرُن۔ اَتھ چھِ واریاہ گاڑِ، 10 گاڑِ کِنہٕ ٲٹھ گاڑِ، کۭژاہ گاڑِ، یِم چھِ شامَس آسان سٲری کَران جمع۔ اَسہِ چھُ تنخواہ، أکِس چھُ 7000، أکِس چھُ کیٛاہ تام 8000۔ بہٕ کولہِ یِم، یِمو دۄیو نفرو۔ بوٗزِو سر، بوٗزِو سر تُہۍ۔ اَسہِ ییٚلہِ أمِس دوٚپ کیش کَڑ نٮ۪بر، یِمو ییٚلہِ کیش کوٚڑ نٮ۪بر، اَسہِ بامبرے کہِ اَسہِ وُچھ کیش لم سم چھُ 20,000 چھُ، 30,000 چھُ، 10 رۄپیَن، 20 رۄپیَن، 50 رۄپیَن۔ یِمو 1 گنٹہٕ کھۄتہٕ زیادٕ گوٚو، تَتھ چھُنہٕ پونٛسُن گژھان کینٛہہ۔ کاوُنٛٹ چھُنہٕ وٕنہِ گژھان کینٛہہ، کوٗتاہ چھُ یہِ اَصٕل۔ تہٕ أکِس پیشنٹ سٕنٛدِس ناوَس پٮ۪ٹھ، أکِس بٮ۪مار سٕنٛدِس ناوَس پٮ۪ٹھ، أکِس مطلب کمزور سٕنٛدِس ناوَس پٮ۪ٹھ۔ تہٕ اگر یہِ وٕنکیٚنَس یہِ مسلہٕ گوٚو ییٚتنَس، یہِ گٔے پبلِکَس منٛز اَکھ کَتھ۔ اگر صُبحَس ریل پیشنٹ تہِ آسہِ کانٛہہ، ایٖماندٲری پٲٹھۍ تہِ آسہِ کانٛہہ، کُس دِیہِ تَس نیاز بازرَس منٛز، کُس دِیہِ رۄپیہِ 100؟ سورُے ییٚمہِ حساب اَسہِ یِمو اَسہِ سۭتۍ کَتھ کٔر، ییٚمہِ حساب اَسہِ یِمو سوٗنٛچ، اَسہِ چھُ سورُے لَگان جعلی۔ کہِ اگر یِم لَچھ رۄپیہِ دۄہَس سَمان چھِ گاڑِ یا 30,000 سَمان چھِ، 50,000 سَمان چھُ، پَتہٕ چھِ یِم سَتھ گاڑِ، یِم چھِ دۄہَس سَمان رۄپیَس 2 لَچھ، 3 لَچھ، 4 لَچھ۔ یِم چھِ پیشنٹس دِوان 1000 رۄپیہِ۔ اگر یِمن پانٛژھ پیشنٹ آسن، یِمن گٔے 5000 پیشنٹ۔ 95,000 چھِ یِمن پانس، لَچھ رۄپیہِ چھِ پانس، 2 لَچھ چھِ پانس۔ اگر یِم دَپان، یِم چھِ پیشنٹس پگاہ سرجری یا کانٛہہ چیٖز، تَس وُہٕرۍ چھا شیٚیہِ دِن سا یِم۔ سُہ چھُ بچان تیٖتِس کالس، نہٕ بچان تیٖتِس کالس۔ کیٛاہ معلوٗم چھُ، سُہ زَن آسہِ مہمان۔ یِم چھِ دِوان 1000۔ أسۍ چھِ کۄپوارِکۍ بیوقوٗف، بیوقوٗف چھِنہٕ أسۍ کینٛہہ، بیوقوٗف چھِ یِم۔ پننِس پانس بناوان بیوقوٗف۔ کۄپواریُک درٛاو سمجھدار، تٔمۍ کٔر تھپھ أمِس وٕنکیٚنس۔ نہٕ کہِ کۄپواریُک چھُنہٕ بیوقوٗف۔ گورمنٹس اپیل کران، اپیل کران أسۍ فی الحال کران ڈی سی صٲبس اپیل أسۍ، بازر ٹریڈ پریزیڈنٹس کران أسۍ اپیل أسۍ، ایس ایچ او کۄپوارس کران اپیل أسۍ۔ تھوڑا دِیِو دھیان یِمن معاملاتن پٮ۪ٹھ۔ اگر یہِ گٲڑۍ یِوان چھِ، مایِک چھِ شیران، پتہٕ چھُ اِنسان دَپان، بہٕ ہسا دِمہٕ پنُن کلیج تہِ ژٔٹِتھ۔ کہِ أمۍ باسہِ یِم، یہِ طرز چھُ یِمن، یِمن چھُ ڈپلوما کٔرِتھ، یِمن چھُ بوٚڑ بار ڈپلوما کٔرِتھ، یِم چھِ یِتھ پٲٹھۍ وَنان، اِنسان دِیہِ پنُن کرٛیٚہن ماز تہِ۔ مگر ییٚلہِ أسۍ وٕنکیٚس ریل وٕچھان چھُ، تۄہہِ چھُ حظ باسان، یہِ آسہِ بوٚڑ بار جعلی نیٹ ورک کینٛہہ؟ مےٚ چھُ باسان، بہٕ کولہِ یِمے چھِ وَنان، أسۍ حظ چھِ واریاہ گاڑِ، اَسہِ چھُنہٕ اَکٕے گٲڑۍ کینٛہہ، أسۍ حظ چھُ واریاہ گاڑِ۔ أمِس پیشنٹ سُنٛد اٹینڈنس یُس چھُ، سُہ چھُ وَنان، مےٚ حظ دوٚپُکھ، أسۍ لاگو چانہِ خٲطرٕ ترٛےٚ گاڑِ۔ اگر أمۍ سٕنٛدِ خٲطرٕ ترٛےٚ گاڑِ لاگَکھ، دۄہَس گوٚو یہِ لَچھ رۄپیہِ أمِس، أمِس دِوان چھِ 3000 یا 1000۔ تہٕ ڈی سی کۄپوارَس چھِ أسۍ اپیل کران، ایس ایچ او کۄپوارَس چھِ اپیل کران، ٹریڈ پریزیڈنٹس اپیل کران کہِ یَتھ دِیِو تھوڑا دھیان۔ اگر یِم گاڑِ وٲلۍ یِوان چھِ، یِم وٕچھِکھ، یِم ویرِفاے کَرُن، یِم چھا لیگل کِنہٕ یِم چھِ اِلیگل۔ اگر کانٛہہ لیگل تہِ آسہِ، پَتہٕ لیگل تہِ اگر آسہِ کانٛہہ، پَتہٕ چھُ سُہ تہِ بَنان اِلیگل۔ ییٚلہِ ڈاوُٹ گوٚو پبلِکِس، مطلب، ذہنَس منٛز گوٚو ڈاوُٹ، یہِ چھُ گژھان اِلیگل سورُے۔ ڈِزٔرٕو یُس کران آسہِ، پگاہ ترِ نہٕ تَتھ کینٛہہ۔ واقعی چھُ کۄپوٲرِس منٛز ییٚمہِ کھۄتہٕ بٔڑۍ پیشنٹ، ییٚمہِ کھۄتہٕ زیادٕ پیشنٹ، کمزور پیشنٹ، ڈِزٔرٕو کران چھُ، مگر یِہِنٛدِ حسابہٕ ہٮ۪کو نہٕ پگاہ تِمن کٕہٕنۍ دِتھ۔ یِہُنٛد وَنُن چھُ، یِم یِم نفر چھِ چندٕ کران، یِم چھِ ٲسمٕتۍ رۄپیہِ 1000 أمِس دِوان تہٕ باقی چھِ ٲسمٕتۍ پانَس کھٮ۪وان۔ توتہِ چھِ ٲسمٕتۍ یِم رۄپیہِ 1000 أمِس دِوان۔ تِم تہِ چھِ آز جوان، یِم کٲنٛسہِ ہٕنٛدِس ناوَس پٮ۪ٹھ چھِ نیران چندٕ کرنہِ تہٕ پَتہٕ سورُے پانسٕے کھٮ۪وان۔ تہٕ گٔژھۍ نہٕ یِم چیٖز گژھٕنۍ کٔشیٖرِ منٛز کینٛہہ۔ یِمو چیٖزو سۭتۍ چھِ اثرات پٮ۪وان اَتھ پٮ۪ٹھ کہِ اگر پگاہ پٔزۍ پٲٹھۍ تہِ آسہِ کانٛہہ بٮ۪مار، تٔمِس ہسا چھِ یِوان یی وَننہٕ کہِ یِم ہسا چھِ پانَس کھٮ۪وان، یِمَن مہ دِیِو کِہیٖنۍ۔ مگر یُس یہِ دِنہٕ وول چھُ آسان، أمِس چھُ خۄدایَس نِش برابر پَنُن اجر آسان، أمِس چھُ دِنٕکۍ ثواب برابر آسان۔ بیٚیہِ چھُ اَکھ گُزٲرِش کہِ یہِ ویٖڈیو کٔرِو ضروٗر شیئر، تِکیٛازِ باقیَن لُکَن نِش تہِ واتہِ تہٕ باقی تہِ گژھن یِمو چیٖزو نِش باخبر روزٕنۍ۔ بیٚیہِ اگر تۄہہِ یہِ ویٖڈیو پَسنٛد آو، تیٚلہِ چھِ لایِک کَرٕنۍ، کومٮ۪نٛٹ کَرٕنۍ تہٕ شیئر کَرٕنۍ۔ بیٚیہِ چھِ کَرٕنۍ یوٗٹیوٗب چَنَل سبسکرایب۔ سَمکھو بیٚیہِ کُنہِ ویٖڈیوَس منٛز، توٚتام بِہِو خۄدایَس حوالہٕ۔